ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ نٔیمہِ جمٲژ ہٕنٛدۍ طلبہ طالبات یِم اَمہِ قٕسمُک مُخٲطِب چھِ، اَسہِ چھِ یَتھ منٛز اَکھ سبق اَکھ، یَتھ أسۍ لیٖلا وَنان چھِ۔ لیٖلا کَتھ چھِ وَنان أسۍ؟ لیٖلا چھِ بھکتی باو چھِ ہٕنٛز شٲعری وَنان، یَتھ نظمہِ منٛز شٲعر بھگوانَن، دیوتاہَن، دیوین ہُنٛد تھزر تہٕ بجر بڑٕ عقیٖدت احترام سان بیان کرنہٕ یِوان چھِ۔ دیو مالایہِ منٛز چھُ وننہٕ آمُت کہِ ییٚلہِ پاروتی تہٕ شِو بھگوانَس خانٛدر سَپُد، شِو بھگوان آو دٲنٛدَس کھٔسِتھ مہراز بٔنِتھ پاروتی ہُنٛد مالیُن۔ زنانو لٲج کَتھٕ کرنہِ کہِ شِوَن چھُنہٕ مہرِنہِ خٲطرٕ اَصٕل سۄن اوٚنمُت کینٛہہ۔ تہٕ شِو جی یَن کوٚر یُتھ چمتکار کہِ آسمان وولُن یوٗتاہ شیٖن کہِ پَش آیہِ شیٖنو سۭتۍ بٔرۍ بٔرۍ۔ اور أتھۍ منٛز چھِ اَسہِ یہِ شِو جی یَن لیٖلا، ییٚمِس کرٛشن جیوٗ رازدان صٲبَن یہِ لیٖلا لیٚچھمٕژ۔ گۄڈٕنیُک اَتھ منٛز، سیٚمو لوٗکو سۄنہٕ شیٖن والو، پَش آیہِ بٔرۍ بٔرۍ لالو سۭتۍ۔ شٲعر چھُ شِونِس چمتکارَس کُن وٕچھِتھ لُکَن آلو کران کہِ ڈٔلِو سا، شیٖن ہسا والو پَشو پٮ۪ٹھ، یُس ہسا شِو جی یَن چمتکار کٔرِتھ وٲلۍ آسمان پٮ۪ٹھ ترٛوو۔ آنٛگنَن ٹینٛگۍ کھٔتۍ، پوٚت ہیوٚت بالو، کُٹھۍ پورَن کھوٚت تالو سۭتۍ۔ دَپان، یُتھ ہسا وولُن شیٖن، زَن ہسا بَنے بٕتھِ آنٛگنَن منٛز بال، بٔڑۍ بٔڑۍ کۄہ بَنے شیٖنہٕ سۭتۍ، اور تالو پورَس تام ہسا آو شیٖن بَرنہٕ۔ شِوناتھ سٔنۍتو تَتنَسٕے ژالو، کیٛاہ بَنہِ پھۄترو تہٕ سالو سۭتۍ۔ یہِ چھِ وَنان کہِ اگر ہسا سانیو یِمو بیٖلچو سۭتۍ، یِمو سۭتۍ ہسا بَنہِ نہٕ کِہیٖنۍ، ییٖتِس کالَس نہٕ شِو وۄتھِ پانہٕ پانہٕ کانٛہہ چمتکار کَرِ۔ ؤتھۍ مٕتۍ لٔگۍ تَن پٮ۪ٹھ بنگالو، پَش آیہِ بٔرۍ بٔرۍ لالو سۭتۍ۔ یعنی اَتہِ نہ سا بَنہِ نہٕ اَسہِ کِہیٖنۍ۔ یُس ہسا سٲنۍ یِم پَش آے، یِم ہسا آے برابر ہیوٚر تام بَرنہٕ شیٖنہٕ سۭتۍ۔ یُتھ سا کوٚر شِو جی یَن چمتکار۔ کم چھِنہٕ پیٚمٕتۍ کُچھ سنبھالو، کیٛاہ بَنہِ سانیو زالو سۭتۍ، وانہٕ وٲلۍ وانَن دِتھ گٔے پھالو، پَش آیہِ بٔرۍ بٔرۍ لالو سۭتۍ۔ یَتھ چھِ وَنان یہِ شٲعر کہِ یوٗت ہسا پیوٚو شیٖن، اَسہِ ہسا پیٚیہِ کُچھ تہِ خٲلی کَرٕنۍ۔ اور یِم ہسا وانہٕ وٲلۍ ٲسۍ، تِم تہِ ہسا گٔے وان بنٛد کٔرِتھ پَنُن پَنُن گَرٕ۔ یوٗتاہ ہسا وولُن شیٖن۔ یِہِنٛدۍ رازَن تورٕ دیُتنَکھ آلو، کیٛاہ بَنہِ تِہِنٛزیو نالو سۭتۍ، بوٗزتَن شِو جی اوٚبرَس ڈالو، پَش آیہِ بٔرۍ بٔرۍ لالو سۭتۍ۔ یورٕ آو اِندر دیوتاہَن ووٚنُکھ، دوٚپنَکھ، ہے، یُس ہسا یہِ تُہُنٛد اوترٕ نالو پھوٚترو سۭتۍ نہ سا بَنہِ نہٕ کِہیٖنۍ، تُہۍ دِیِو نالہٕ، تُہۍ کٔرِو آہوزٲری، یِتھ پٲٹھۍ بَنہِ نہٕ کِہیٖنۍ۔ ییٖتِس کالَس نہٕ شِو جِیَس تُہۍ زارٕ پارٕ کٔرِو، ییٖتِس کالَس نہٕ سُہ اوٚبرَس ڈالہِ، تیٖتِس کالَس ہیٚکہِ نہٕ شیٖن کَم گٔژھِتھ کینٛہہ۔ لوٗکو أچھ ترٛٲیتو ژالو ژالو، مُکتہٕ کیو نیترٕ کیو لالو سۭتۍ۔ أچھَن ہٕنٛدۍ لال یِمَن وَنان چھِ، کرٛشنو سب کر مالو مالو، پَش آیہِ بٔرۍ بٔرۍ لالو سۭتۍ۔ یہِ شٲعر چھُ وَنان کہِ ندامتُک اوٚش ترٛٲیتو، یُتھ زَن أچھَن ہُنٛد یہِ لول کٮ۪ن، أچھَن ہٕنٛدِ یِمو لالو سۭتۍ یُس یہِ مُکتہٕ نیرِ اَسہِ، یہِ اوٚش نیرِ اَسہِ، تیٚلے ہیٚکہِ ہسا یہِ یِنٛدراز یہِ وٕچھِتھ اَتھ شیٖنَس بنٛد کٔرِتھ۔ یعنی یَتھ منٛز چھُ آمُت وَننہٕ، یعنی تۄہہِ تھٲوِو ذہنَس، یُس لیٖلا چھِ آسان، اَتھ منٛز چھِ آسان، یہِ چھِ بھکتی باوٕچ شٲعری آسان۔ اَتھ منٛز چھِ یِم شٲعر حضرات چھِ آسان، یِم چھِ دیویَن، دیوتاہَن، بھگوانَن ہٕنٛز یُس تعریٖف چھِ کَران، بَڑٕ عقیٖدت احترام سان چھِ یِہٕنٛز یہِ تعریٖف بیان کَران۔ اور یہِ چھُ أتھۍ منٛز آمُت وَننہٕ کہِ ییٚلہِ ہسا یہِ شِو جی پاروتی سۭتۍ أمِس خانٛدر آو کَرنہٕ، ییٚلہِ یہِ دانٛدَس کھٔسِتھ مہراز بٔنِتھ پاروتی ہُنٛد گَرٕ آو، اور اَتہِ کوٚر اَسہِ زَنانو کَتھ کہِ أمۍ چھُنہٕ سۄن اوٚنمُت مہرِنہِ خٲطرٕ کِہیٖنۍ، تہٕ أتھۍ برعکس منٛز وولمُت چھُ أمۍ شیٖن۔ مےٚ چھُ اُمید کہِ تۄہہِ آسیو یہِ سَمجھَس منٛز آمُت۔ اور اَتھ منٛز چھِ اَسہِ یہِ چیٖز تھاوُن ذہنَس منٛز کہِ یُس یہِ لیٖلا آیہِ، لیٖلا کَتھ چھِ أسۍ وَنان، یہِ لیٖلا کٔمۍ چھِ لیٚچھمٕژ، اَتھ منٛز کٔمۍ سُنٛد حال چھُ آمُت بیان کَرنہٕ۔ یِم چیٖز اَسہِ اَصٕل پٲٹھۍ ذہنَس روزُن، أسۍ ہٮ۪کو آرام سان کُنہِ تہِ سوال پَتہٕ جواب دِتھ۔ باقٕے وَسَلام۔